ستھ ٲٹھ قٕسٕم چھِ ییٚتہِ زَیتیٖن، رنٛگہٕ دار، رنٛگ برنٛگی، یہِ چھُ سورُے صابنہِ، مُختٔلِف مُختٔلِف اَتھٕ صابنہِ۔ اَتھ چھِ وَنان یِم اوتومَن سوپٕس۔ یہِ چھِ دَچھِ کُلیُک پَنہٕ ؤتھٕر۔ السلام علیکم۔ أسۍ چھِ وٕنکیٚس بُرسَس کِس مارکیٹَس منٛز۔ تۄہہِ ہاوٕ بہٕ ییٚتہِ کِتھ کٔنۍ چھِ مارکیٹ آسان، ییٚتہِ کٕم کٕم چیٖز چھِ دٔستیاب، خاص طور پر سبزی۔ یہِ گوٚو ییٚتیُک بیسِک مارکیٹ۔ اَتہِ چھِ ٹرٛام وے تہِ پَکان، ٹرٛام چھِ پَکان، اَسہِ چھِ گژھان زٕ وَتہٕ، یُن تہٕ گژھُن، تہٕ پَتہٕ چھِ ییٚتہِ بانہٕ وانہٕ کٕنان۔ تہٕ أسۍ ہسا وَنو وٕنکیٚس مین، یہِ چھِ اَسہِ سٹاپ، اَسہِ چھِ وۄزُل بورڈ لٔگِتھ، اَمیُک مطلب گوٚو ٹرٛینہِ ہُنٛد چھُ یہِ سٹاپ پویِنٛٹ۔ یَپٲرۍ کھَسو أسۍ تہٕ ہیوٚر۔ یہِ گٔے ٹرٛام، یہِ چھُ اَکوے ڈَبہٕ آسان، تہٕ یَپٲرۍ کھَسو أسۍ گۄڈٕ ہیوٚر۔ أسۍ ٲسۍ راتھ تہِ آمٕتۍ یَپٲرۍ، یُتھُے بُرسہٕ آے، تہٕ مگر تَمہِ وِزِ گوٚو گۄڈٕ کران پانہٕ نظر دِوان۔ گۄڈٕ چھِ أسۍ پانہٕ وٕچھُن، تیٚلہِ ہٮ۪کو تۄہہِ أسۍ اَصٕل پٲٹھۍ ایٚکٕسپٕلین کٔرِتھ۔ یہِ گٔے کانٛدُر، یہِ چھِ زِنۍ کانٛدُر۔ یِم گٔے ییٚتِچ فیمَس ٹٔرکی ژۄچہِ، یِم ییٚتہِ لُکھ چھِ کھٮ۪وان۔ یِم گٔے ٹٔرکی ژۄچہِ تہٕ ہُہ چھِ بٔڑ ژوٚٹ۔ یہِ گٔے زیُن کانٛدُر، کیٛازِ یُس میجارٹی یِم کانٛدٕر ییٚتِکۍ چھِ، تِم چھِ آسان وٕنکیٚس گیسَس پٮ۪ٹھ، کیٛازِکہِ زیُن چھُ مُشکِل بَنان، بیٚیہِ چھُ سُہ پُلوٗشَن کَران، تَمہِ کِنۍ چھِ واریاہ گٔمٕتۍ گیسَس کُن۔ تہٕ اَوَے چھِ کھال کانٛہہ یِم زِنِس پٮ۪ٹھ چھِ بَناوان تہٕ تِم آسان جان ڈِمانٛڈ۔ یہِ گٔے ییٚتیُک قٲلیٖن۔ مےٚ ٲسۍ واریاہ لُکھ وَنان کہِ أسۍ چھِ ہاں اَتہِ کشمیٖر ہینٛڈی کرٛافٹ کٕنُن، شال وال۔ تہٕ مگر ییٚتہِ چھِ ہَو، اگر تِم وٕنکیٚس آیہِ، ییٚتہِ چھِ یِمَن پَنٕنۍ کٲشِر کٲم حظ، سیوٚد کٲشِر کٲم۔ یہِ چھِ یَپٲرۍ کَڑان رَس، یُس تیٖل چھُ آسان، تَتھ چھِ وَنان یِم تاہِنی۔ تاہِنی چھِ پوٗرٕ عرب دُنیاہَس منٛز مشہوٗر اَکھ چیٖز۔ یہِ چھِ سُہ تاہِنی تیٖل ترٛاوان مِشیٖن منٛز، تَتھ چھِ پَتہٕ نیران تیلہٕ رَس۔ پَتہٕ چھِ یِم کَران تَتھ برٛیک فاسٹَن منٛز استعمال یا باقیَن چیٖزَن منٛز استعمال۔ تہٕ یہِ چھِ سُہ سبزی مارکیٹ۔ یِم گٔے سٲنۍ ٹٔرکِش ڈِلایٹس، یِم واریاہی مشہوٗر چھِ۔ یِم چھِ مُختٔلِف مُختٔلِف قٕسمٕکۍ آسان، ژھٔری، سادٕ، پٕلین، گازٕر، ٹماٹر، جلگوز، یِم گٔے پَتہٕ باقٕے یہِ چیٖز۔ تہٕ یہِ چھِ گرٛٹہٕ، تہٕ یہِ گوٚو ییٚتیُک کَنہِ نوٗن۔ ییٚتہِ چھِ کَنہِ نوٗن استعمال، تہٕ سُہ چھُ، یہِ چھِ وٕنکیٚس اَتھ منٛز ترٛاوان پیٖس، تہٕ تَتھ چھِ بَنان کَنہِ نوٗن۔ یہِ چھِ اَنان لۄکُٹ لۄکُٹ، پَتہٕ چھِ اگر کٲنٛسہِ آسہِ ہینٛڈ میڈ کَنہِ نوٗن ضوٚرَتھ، سُہ، یہِ چھِ یِمو ٹٔرکی منٛزٕے نیران، یہِ چھِ اَکھ ٹٔرکی ہُنٛد اَکھ پرٛوڈَکٹ۔ ییٚمیُک ناو چھُنہٕ مےٚ پَتہ کٲشِر پٲٹھۍ کینٛہہ، یہِ چھِ اٮ۪نٛگیٖر آسان، یہِ چھُ کیٛاہ ہُہ نفر چھِ ژَٹان۔ أسۍ چھِ اَمیُک گوٚڈ آسان، یہِ کٔمۍ ژوٚٹ۔ آرٹیچوک چھِ اَتھ شاید اِنٛگلِش پٲٹھۍ وَنان، پوٗرٕ چھَم نہٕ پَے کینٛہہ۔ تہٕ پَتہٕ چھِ اَتھ ٲلٕکۍ پٲٹھۍ رَنان۔ مےٚ چھُ راتھ پرٛژھمُت پَے، اَتھ کِتھ کٔنۍ چھِ کھٮ۪وان تُہۍ؟ یِم گٔے گٲرۍ، مُختٔلِف مُختٔلِف قٕسمٕکۍ گیر۔ یہِ چھِ 300 رۄپیہِ کِلوٗ، یہِ 50 وول۔ یہِ چھِ 360 رۄپیہِ کِلوٗ۔ یِژھ ریٹ آسہِ، تِژھٕے آسہِ پَتہٕ کالٹی تہِ۔ تہٕ پَتہٕ گوٚو بُرسا، کیٛازِکہِ یہِ چھِ فیمَس پنٛنِس زیتوٗنَس خٲطرٕ، یہِ چھِ فیمَس زیتیٖن نیران۔ أسۍ چھِ وَنان زیتوٗن، یِم چھِ وَنان زیتیٖن، زیادٕ اِنجے۔ تہٕ یَتھ چھِ، تُہۍ چھُو، یہِ چھِ ستھ ٲٹھ قٕسٕم چھِ ییٚتہِ زیتیٖن کرٛہِنۍ، مگر یِمَن چھِ الگ الگ ٹیسٹ۔ یِتھ کٔنۍ ژوٗنٛٹھٮ۪ن چھِ اَسہِ واریاہ قٕسٕم آسان، تِتھَے کٲٹھۍ چھِ یَتھ تہِ قٕسٕم۔ رنٛگہٕ دار، رنٛگ برنٛگی، یہِ چھُ سورُے سُہ۔ یہِ گٔے پَتہٕ پٔنیٖر، ژامَن یَتھ وَنان چھِ۔ کم سے کم چھِ ییٚتٮ۪تھ پانٛژھ قٕسمٕچ ژامَنۍ۔ أنٛدرٕ چھِ پَتہٕ زیادٕ بوٚڑ بوٚڑ شاپ، تہٕ اِنشاء اللہ سُہ ہاوٕ بہٕ ریٖزیَس منٛز، کیٛازِ یہِ چھِ اوٚوَرآل ہر کُنہِ جایہِ سیم۔ یہِ گوٚو ٹماٹر رَس، کیٛازِکہِ وَنٛدَس منٛز چھِ لَگان پَتہٕ یِہوٚے کَران یِم استعمال، ٹیوٚٹھ مَرژٕوانٛگَن ہُنٛد، پَتہٕ چھِ ترٛاوان یِم تیٖلَس منٛز تَلنہٕ وِزِ۔ یہِ چھِ سُے سیم زیتیٖن یا باقٕے چیٖز، یہِ چھِ سیم، یِم گٔے ہوٚکھۍ زیتیٖن، یِم اَسہِ اَمہِ برونٛٹھ وٕچھ، یِم ڈَبَن منٛز یا باقٕے چیٖزَن منٛز، یِم چھِ آسان أدٕرۍ۔ بیٚیہِ اگر تُہۍ یور چھِو یِوان، بہٕ چھُس کران سارنٕے تَمی سجسٹ، بہتر گوٚو سبٕز کھیوٚن۔ یُس کرٛہُن چھُ آسان، آسان واریاہ ٹیٚٹھ، یہِ چھُنہٕ اَسہِ کٲشرٮ۪ن خٲطرٕ اَصٕل روزان کینٛہہ۔ اَسہِ چھِ ڈِفرَنٛٹ ٹیسٹ آسان آلریڈی، تہٕ مگر بہتر گوٚو اگر سجشن ٹرٛاے چھو کَرٕنۍ، گۄڈٕ کٔرۍزیو سبٕز ٹرٛاے۔ یہِ چھِ زیتیٖن ہوٚکھ۔ یہِ چھُ لایٹ لٲگمٕژ اَمہِ آیہِ، بِلوٗ آیہِ۔ تہٕ یِم گٔے صابنہِ، یِم بُرسَس منٛز واریاہ فیمَس صابنہِ چھِ۔ یِم گٔے صابنہِ، مُختٔلِف مُختٔلِف اَتھٕ صابنہِ۔ اَتھ چھِ وَنان یِم اوتومَن سوپٕس۔ أکیٛاہ بیٛاکھ اَصٕل چیٖز چھِ، سُہ گوٚو یہِ بہٕ چھُس وَنان، یہِ چھِ مےٚ پَنٕنۍ فیتھ کہِ اَسہِ چھِ کٔشیٖرِ منٛز واریاہ چیٖز یِم اوٚوَر ریٹِڈ چھِ، یَتھ منٛز زیادٕ چھِ أسۍ لُکَن چارٕج کَران منٛز کٔشیٖرِ بادام۔ یُس وٕچھِو، ییٚتہِ چھِ کَم سے کَم ژور ژور گٔے ٲٹھ، ٲٹھ گٔے 12، 12 قٕسمٕکۍ ڈوٗنۍ چھِ۔ بیٚیہِ چھِ سارنٕے پَنٕنۍ کٕلاس یِمو کٔرمٕتۍ۔ تۄہہِ پَتہٕ یُس ضوٚرَتھ چھُ، تۄہہِ چھِ پَتہٕ سُے دِوان۔ یہِ چھِنہٕ تاران کینٛہہ، یہِ چھِ ہٲوِتھ۔ یُس یہِ 65 رۄپیہِ چھِ، اَتھ کیُتھ گوٗج چھِ، اَتھ کیُتھ کَوَر چھِ، اَتھ کیٛاہ سِسٹَم چھِ۔ یُس پَتہٕ 50 وول چھِ، اَتھ تہِ چھِ الگ وِو۔ تہٕ بیٚیہِ چھِ خۄشوُن۔ ییٚتہِ چھِنہٕ ٹھٔگِل قٕصہٕ چھَنہٕ ییٚتہِ زیادٕ کینٛہہ۔ مےٚ چھِ پانہٕ کٔشیٖرِ منٛز غلط ایٚکٕسپیٖریَنس روٗزمُت۔ سارنٕے جایَن چھِنہٕ گژھان کینٛہہ۔ کاغذ بادام چھِ یِوان اَنان، تَتھ آسان پَتہٕ تِمو دیُتمُت وٲنٛٹھ ٹھیٖک سۭتۍ۔ تِم آسان پَے، یہِ چھُ آسان ٹیوٚٹھ، توتہِ چھِ ٹھُکان تِم خریٖدارَن۔ تہٕ مگر ییٚتہِ چھِ آسان سیوٚد، تۄہہِ کیٛاہ مال چھُ، تۄہہِ مِلیو سُے۔ یِم چھِ تِم مارکیٹ۔ ییٚکیٛاہ، یَتھ چھِ وَنان بروسل لہانا۔ یہِ چھِ لۄکٕٹ بنٛدگوٗبی آسان۔ تہٕ یہِ چھِ یِوان رَننہٕ، یا چھِ یِوان نیوٗلٕے سَلادَس منٛز تہِ کھٮ۪نہٕ۔ یہِ چھِ مُختٔلِف مُختٔلِف قٕسمٕکۍ سبزی۔ یِم گٔے لۄکٕٹۍ گَنٛڈٕ، اَتھ وَنان سونہٕ جُجوٗ۔ اَتھ پٮ۪ٹھ چھِ رِکاڈ تہِ اَکھ فیمَس ٹٔرکی منٛز، ریٖزیَس منٛز خاص طور پر۔ یِم گٔے لۄکٕٹۍ وَچہِ۔ اَکھ مین اِمپاٹَنٹ چھِ یہِ، یُس مےٚ ہاوُن، سُہ گوٚو یہِ پَنہٕ ؤتھٕر۔ یہِ چھِ دَچھِ کُلیُک پَنہٕ ؤتھٕر۔ اَتھ منٛز چھِ پَتہٕ یِم بَران توٚمُل بَتَس، مازدار یا مصالہٕ دار۔ پَتہٕ چھِ تَتھ کَران رول، یِتھ کٔنۍ سِگریٹ چھِ کَران رول۔ پَتہٕ تَتھ وَنان سَرما۔ تَتھ سَرما مطلب گوٚو رول اَپ۔ پَتہٕ سُہ واریاہ فیمَس اَکھ ٹٔرکِش فُڈ۔ اَتھ چھِنہٕ ٹٔرکِش کینٛہہ، یہِ چھِ سارنٕے فلسطیٖن، عرب مُلکَن منٛز چھُ یِوان سُہ لَبنہٕ۔ تہٕ زیادٕ ڈیٖپ گژھو نہٕ کیٛازِ پَتہٕ چھِ سیم رِپیٖٹ گژھان۔ تہٕ یہِ گوٚو، ژوٗنٛٹھۍ تہِ چھِ واریاہ زیادٕ، واریاہ اَصٕل کالٹی ہِنٛدۍ ژوٗنٛٹھۍ، مُختٔلِف قٕسمٕکۍ ژوٗنٛٹھۍ۔ ییٚکیٛاہ چھِ اَکھ ژوٗنٛٹھ گوٚو ہیٚرِ کَنٮ۪تھ، بیٛاکھ ژوٗنٛٹھ گوٚو بۄنہٕ کَنٮ۪تھ، بَم ژوٗنٛٹھ۔ ییٚتہِ چھِنہٕ بَم ژوٗنٛٹھ رَنان کینٛہہ، ییٚتہِ چھِ بَم ژوٗنٛٹھ نیٖلی کھٮ۪وان ایز اےٚ مٮ۪وٕ۔ ییٚکیٛاہ چھِ بیٛٲر درٛاے ییٚتہِ تہِ، ییٚتہِ چھِ گۄڈٕ صفٲیی گٔے کھٔزٕر، مُختٔلِف مُختٔلِف قٕسمٕچ کھٔزٕر۔ وۄنۍ چھِ رمضان یِنہٕ وول، کھٔزرَن لَگہِ الگ ڈِمانٛڈ۔ تہٕ ٹٔرکی منٛز چھِ ساروی کھۄتہٕ زیادٕ فیمَس اِنجیٖر، یُس پانہٕ چھِ نیران۔ اِنجیٖر کِلوٗ چھُ وٕنکیٚس ہٮ۪وان 70 لیرا۔ 70 لیرا مطلب گوٚو 480 رۄپیہِ۔ تہٕ ییٚتہِ چھِ یِتھ مُختٔلِف، یہِ چھُ بوٚڑ مارکیٹ، یِتھ کٔنۍ کٔشیٖرِ منٛز تہِ چھِ آسان۔ یہِ چھُ سُہ چیٖز مےٚ اَمہِ برونٛٹھ ہوو۔ أمۍ چھُ ہوومُت یہِ ییٚتٮ۪تھ۔ یہِ چھِ سُہ چیٖز، یِم چھِ ییٚمہِ کِس گۄڈَس کھٮ۪وان۔ اَتھ چھِ گۄڈ نیران چھِ، یَتھ مۄنٛجہِ چھِ أسۍ وَنان، تہٕ تَتھ چھِ پَتہٕ یِم کَران صاف تہٕ پَتہٕ چھِ رَلان ٲلوٕکۍ پٲٹھۍ رَلان۔ کیٛازِکہِ راتھ اوسُس أمِس پرٛژھان، تُہۍ کِتھ کٔنۍ چھِو رَنان، یہِ کیٛاہ چھِ؟ تہٕ یہِ چھِ رَنان ٲلوٕکۍ پٲٹھۍ، یِتھ کٔنۍ ٲلوٕ چھِ یِم رَنان۔ پَتہٕ گوٚو یہِ بیٚیہِ کھٔزٕر، ڈرٛاے فرٛوٗٹ، پَتہٕ گژھان یِمَے چیٖز، بیٚیہِ گژھان یِمَے چیٖز رِپیٖٹ۔ تہٕ مارکیٹ گژھان یِہوٚے، پَتہٕ آسان خٲلی، بیٚیہِ چھِ ییٚتہِ اَکھ چیٖز ٹماٹر۔ یِم گٔے ہٮ۪ڈَر، یہِ کیٛازِ ییٚتہِ چھِ لُکھ کھٮ۪وان واریاہ ٹماٹر، نیوٗلٕے تہِ۔ ییٚتہِ چھِ زٕ ترٛےٚ قٕسمٕکۍ ٹماٹر۔ یِم گٔے یِم سَلکَم، یہِ گوٚو اَصٕل ٹماٹر، آرگینِک۔ بیٚیہِ چھِ آسان پَتہٕ لۄکٕٹۍ ٹماٹر۔ یِم چھِ پَتہٕ ییٚتِکۍ لُکھ کھٮ۪وان برٛیک فاسٹَس منٛز نیٖلی، کیٛازِکہِ ییٚتہِ چھِ یِوان اَصٕل برٛیک فاسٹ آسان، ہیٚلدی برٛیک فاسٹ آسان۔ تِم چھِ آسان یِم لۄکٕٹۍ لۄکٕٹۍ ٹماٹر۔ یہِ چھِ صاف کَران ڈایریکٹ اَکھ ٲسَس منٛز تہٕ عافیت اوسُن۔ تہٕ یہِ گوٚو پَتہٕ بیٚیہِ تِمَے زیتوٗن، تِمَے سُہ سِسٹَم۔ وٕچھ کۭتیٛاہ چھِ سبٕز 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 قٕسمٕکۍ وۄزٕلۍ چھِ، لیٚدٕر چھِ، تہٕ یہِ چھِ سورُے زیتوٗن۔ پَتہٕ گٔے مُختٔلِف قٕسمٕکۍ ژوٗنٛٹھۍ۔ اَتھ کیٛاہ ناو؟ پارسِما۔ کٔشیٖرِ منٛز چھِنہٕ کھٮ۪وٲنی۔ ییٚتہِ چھِ اَتھ وَنان ترٛٮ۪بزان ہُرما۔ مان ژٕ، ترٛٮ۪بزانُک یُس اَکھ شہر چھُ یہِ ٹٔرکی منٛز، تَتھ وَنان ترٛٮ۪بزان۔ یہِ چھِ وَنان، یہِ چھِ ٹرٛٮ۪بزانُک کھٔزٕر۔ ٹرٛٮ۪بزان منٛز چھِ یِہوٚے کھٔزٕر نیران۔ تہٕ پَتہٕ چھِ سیم مارکیٹ، یِہوٚے مارکیٹ چھِ یَپٲرۍ تہِ۔ یَپٲرۍ چھِ آسان پَتہٕ کینٛہہ تھوڑا گِفٹ وِفٹ شاپ یا باقٕے پَلو وَلو تہِ سۭتۍ، ژامَن وامَن تہِ سۭتۍ۔ یِتھ کٔنۍ چھِ یہِ ژامَن چھِ مُختٔلِف قٕسمٕکۍ ژامَن۔ تہٕ مگر اَتھ پٮ۪ٹھ کَرو أسۍ ڈِٹیلٕڈ ویٖڈیو، کیٛازِ تیٚلہِ گژھِ یہِ گوٚو ماچھ، ہُہ ہٮ۪تھ، موم ہٮ۪تھ، تِم گٔے سٲنۍ اَلہٕ، مَشیٖد اَلہٕ۔ ییٚتہِ چھِ اَتھ بَناوان یِم اَکھ مِٹھٲے، پَتہٕ ترٛاوان وَزُم کھَنٛڈَس، سُہ چھُ دوٚیِم مَسلہٕ۔ تہٕ یہِ گوٚو سُہ پَنہٕ ؤتھٕر، یُس مےٚ اَمہِ برونٛٹھ تہِ کوٚر ڈِسکرٛایب۔ یِم گٔے سٲنۍ گُرَن۔ گُرَن چھِ یَتھ جایہِ بہٕ چھُس، تَتہِ چھِ واریاہ گُرَن نیران۔ تہٕ اِنشاء اللہ تیٚلہِ سُہ سیٖزَن آسہِ تَتہِ گُرَن سیٖزَن، تہٕ تَتھ پٮ۪ٹھ کَرو أسۍ۔ وٕنکیٚس چھِ اَسہِ پوٗرٕ گُرَن مُشُک یَتھ مارکیٹَس، ہُپٲرۍ اوس مصالہٕ مُشُک، تہٕ یہِ چھِ وٕنکیٚس پَکان۔ یِم گٔے پَتہٕ ییٚتِکۍ چیٖز، یِم گٔے یِمَے۔ پَتہٕ گوٚو ہُپٲرۍ یِم جِگر، ڈیٚمِنۍ، یَتھ وَنان ٹاویل میٖٹر چھِ وَنان وٕنکیٚس أزکِس لینٛگویج منٛز۔ پَتہٕ گوٚو یہِ سُجُک، سُجُک تۄہہِ اگر وٕچھو، یہِ چھِ آسان واریاہ ڈوٗنۍ تہٕ یہِ چھِ آسان واریاہ ڈوٗنۍ تہٕ سُہ ڈوٗنۍ چھِ آسان پَتہٕ ییٚلہِ یِم ہُران چھِ، پَتہٕ چھِ اَتھ ترٛاوان یِم دَچھِ کِس نیٚبرِمِس اَکھ سوٗپ آسان، تَتھ منٛز ترٛاوان، تَتھ منٛز چھِ پَتہٕ کھالان تہٕ پَتہٕ چھِ آسان یِم زیٖٹھۍ زیٖٹھۍ نیٚبٕرۍ کِنۍ آسان پٔکمٕژ، أنٛدٕرۍ کِنۍ آسان ڈوٗن۔ یہِ گوٚو تُرشوٗ، یہِ گوٚو آنچار وول، فیمَس ٹٔرکِش آنچار۔ ییٚتیُک آنچار آسان وِدآوُٹ مصالہٕ۔ یُس یہِ وۄزُل آب چھِ، اَتھ ناو تُرشوٗ۔ تُرشوٗ مطلب گوٚو بیٖٹ روٗٹ۔ آسان زٕ قٕسٕم، ٹیوٚٹھ تہٕ مرژٕوانٛگُن روٚستُے۔ یہِ چھُ وٕنکیٚس سورُے ییٚتٮ۪تھ مُختٔلِف قٕسمٕکۍ آنچار، ییٚتِکۍ آنچار مصالو روٚستُے۔ اَتھ منٛز چھِ پَتہٕ وانٛگَن، وۄزلاوُن اَلہٕ، وانٛگَن، یہِ گازرِ، یہِ گوٚو پَتہٕ سون تھٔنۍ۔ تھٔنۍ کَرو أسۍ برونٛٹھ کُن اَصٕل پٲٹھۍ آرام سان ڈِسکَس، کیٛازِکہِ اَتھ خٲطرٕ چھُ اَکھ پوٗرٕ ویٖڈیو بَناوُن کہِ تھٔنۍ کیٛاہ چھِ ییٚتہِ زیادٕ، کٔشیٖرِ منٛز کیٛاہ چھِ اَنان تھَنہِ کَلچَر۔ یہِ چھُ وٕنکیٚس 20 لیرا کِلوٗ، 20 لیرا مطلب گٔے 120 رۄپیہِ۔ یہِ چھِ 84 رۄپیہِ کِلوٗ۔ یِم گٔے لیٚمبۍ۔ یہِ گوٚو سُے تُرشوٗ مارکیٹ۔ پَتہٕ چھُ یہِ کھٔزٕر مارکیٹ۔ تہٕ یِتھَے کٲٹھۍ چھِ اَکھ چیٖز چھِ، سٲری چھِ کَران پَنٕنۍ کٲم۔ تُہۍ وٕچھِو، کٕہٕنۍ چھِنہٕ بِہِتھ، اگر کانٛہہ چھِ پٲلِش کَران، کانٛہہ چھِ پٲلِش کَران، کانٛہہ چھِ کینٛہہ چیٖز کٕنان، سُہ چھُ چیٖز کٕنان۔ لوکَل لُکھ، مےٚ چھِ وَنان واریاہ لُکھ کہِ اَسہِ دِیِو ٹٔرکی منٛز جاب یا ٹٔرکی منٛز دیٛاناو جاب۔ ٹٔرکی منٛز جاب تھوڑا مُشکِل، کیٛازِ ییٚتہِ چھِ پَنٕنۍ لُکھ کَران پانَے کٲم۔ سُہ چھُ اَکھ یِمَن یِہِنٛدِ خٲطرٕ اَکھ اَصٕل چیٖز۔